دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارینس تام یار پیارے، بہارینس تام یار پیارے۔ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارینس تام یار پیارے، بہارینس تام یار پیارے۔ خبر ژےٚ چھے ما بہٕ انتظارس، ژےٚ روٚس کرُن کیٛاہ چھُم یتھ بہارس۔ زخمی جگر ول یار ہاوے۔ بہارینس تام یار پیارے، بہارینس تام یار پیارے۔ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارینس تام یار پیارے، بہارینس تام یار پیارے، بہارینس تام یار پیارے۔ ہتو کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ منٛدچھان ہو چھَس یہِ آبہٕ دوٗر لاگنَس۔ اوترٕ ییٚلہِ یِمن کٔرِم بٹنن خانٛدر اوس، منٛدٕ چھیَس۔ سارے زنان آسہٕ مے کُن وٕچھان۔ کیٛاہ وَنَے، کھٔجِل تہٕ کھار گٔیَس۔ کاندرن ہٕنٛز زوٗنہٕ وٕچھِم، ہتو 5 تولن اوسُس تیوٗت بوٚڑ دوٗر أمۍ نۄشہِ اوٚنمُت، بہٕ کیٛاہ وَنَے۔ سٲری ٲسِس تعٲریٖف کران۔ پتہٕ ووٚنُن مےٚ ساروی، دوٚپُکھ، "یہِ آبہٕ دوٗر کیٛاہ چھکھ لاگان؟" اَدٕ، مےٚ حظ چھُ ژور دوٗر، تِمو منٛز لٲگۍتو تُہۍ تہِ اکھ۔ ہتو ناو ناو، تھاو، مےٚ نہ چھُنہٕ ضروٗرت۔ مےٚ حظ چھُ پانس ترٛےٚ ترٛےٚ دوٗر ڈولان۔ اَدٕ، ییٚلہِ تۄہہِ یِم لٔتۍ چھِو باسان، بہٕ حظ وَنہٕ لال صٲبَس، سُہ اَنِوٕ تۄہہِ گٔبۍ پَہَن دوٗر۔ ہتو ناو، مےٚ کَتھ چھُ ضروٗرت؟ پتہٕ ؤنِوُم سارنٕے چھِ ڈِمانٛڈ کران۔ نہ حظ، تہٕ یہِ کیٛاہ چھِو تُہۍ وَنان؟ مےٚ حظ وَنیووٕ سیوٚدُے۔ ہتو تَلہ تھاو وۄنۍ، وۄنۍ چھِ ہِشی کَتھا۔ وۄنۍ چھُ یہِ آبہٕ دوٗر کھنٛڈ ساروی وُچھمُت۔ وٕچھ حظ مٔمی جی، یوٗتاہ میٲنِس مٲلِس پِلیو، تیوٗتاہ دیُتنو۔ بہٕ ما کھالن پنُن مول تُہنٛدِ موٗجوٗب پھاسہِ؟ ہتو کیٛاہ ہو چھُکھ ژٕ وَنان؟ ژےٚ چھے نہٕ بَنان کَتھٕے یورٕ کَرٕنۍ۔ توبہ، توبہ، میٛانہِ خۄدایا۔ السلام علیکم۔ السلام علیکم۔ پرویز صٲبا، پرویز صٲبا، شاید چھُ شۄنٛگمُت۔ لال صٲب، تُہۍ ٲسِو مےٚ ناد دِوان؟ اہن، بیٚہہ پتھر۔ پگاہ کوٚت چھُے ژےٚ گژھُن؟ کوٚر نا ڈیوٹی، کیٛازِ خٲرٕے چھا؟ کِہیٖنۍ نہ، مےٚ دوٚپ فرصت ما آسی، کامہِ رژھ کھنٛڈ ٲس۔ اَدٕ حُکُم کٔرِو، کیٛاہ دٔلیٖل چھِ؟ یا مےٚ دوٚپ بینکس تام گژھکھ، تتہِ ٲسۍ مےٚ رۄپیس 5000۔ مےٚ دَپیو تِمے اَنہٕ ہاکھ۔ بینکس پٮ۪ٹھ؟ ژےٚ کیٛاہ چھُے رۄپین 5000 کرُن؟ بہٕ اوسُس أتھۍ ناظمس نِش گوٚمُت۔ تٔمِس چھُ ہشہِ، ہَشہِ کٲنٛٹُک دوٗر لوٚت گوٚمُت۔ مےٚ دوٚپ، بیٚیہِ کانٛہہ سۄنہٕ وَس دِموس، دٮ۪و ملال نیرٮ۪س۔ تہ لالہٕ، کوتاہ سیوٚد چھُکھ۔ کٔژ تام پونٛسہٕ چھی بینکس منٛز، تِم کڑکھ، تتہِ کیٛاہ روزِ؟ بیٚیہِ اگرے مِسرس أسۍ سۄنہٕ سُنٛد تاج تہِ دِمو، سۄ کڑی تتھ تہِ کٔٹھ۔ وۄنۍ کیٛاہ سا کرو گوٚبرا؟ کوٗرے زامٕژ چھِ۔ سۄ اگر سۄنہٕ سُنٛد تاج تہِ منٛگہِ، چارٕ کیٛاہ چھُ؟ اَنُن پیٚیہِ۔ لال صٲب، کۭژاہ لٹہِ ووٚنمَے، مہ کھالُکھ یِم نکھن۔ ییٚلہِ ییٚلہِ یہِ یور آیہِ، تیٚلہِ تیٚلہِ لوگتھکھ وازٕ۔ مگر اَمیُک ذِمہٕ وار چھُکھ ژٕ پانہٕ۔ تُل وۄنۍ اَمیُک پھل ژٕ۔ گوٚبرا، ژٕ چھُکھ شُر۔ ژےٚ ما چھے پَے دُنیادٲری کیٛاہ گٔے؟ اہن سا، دُنیادٲری گٔے یی۔ کٲنٛسہِ آسہِ نہٕ کِہیٖنۍ، تٔمِس چھُ پھانٛسہِ کھسُن۔ اولاد سٕنٛدِ خٲطرٕ چھُ پٮ۪وان خبر کیٛاہ کیٛاہ کرُن۔ مگر لال صٲب، لال صٲب، سُہ وقت کٔرِو یاد، ییٚلہِ مِسرٕ یور آیہِ۔ ووٚنُن، کوٗر تھٲیوُن چھٔلِتھ، أسۍ نِمون ؤلِتھ۔ کٔرِتھ تہِ کیٛاہ ہٮ۪کو؟ أسۍ چھِ کورِ وٲلۍ۔ لالا، لالا، مےٚ چھُ باسان، بہٕ سَمکھٕ أمِس غلام حسنَس تہٕ شاہد صٲبَس پانَے تہٕ وَنَکھ، تُہۍ کیٛازِ چھِو سانہِ بیٚنہِ تکلیٖف دِوان؟ تہٕ سُہ نہ گژھِ نہٕ ٹھیٖک۔ ژٕ بوزتھا گۄڈٕ میونُے مشورٕ؟ لالا، چون مشورٕ چھا یی، أسۍ دِمو مِسرَس ٲسَس تھوٚپ، مگر بخۄدا، توتہِ بنہِ نہٕ کِہیٖنۍ۔ سۄ چھَنہٕ شرم تہِ چھَنہٕ تٔمِس، سُہ چھُ اَسہِ ڈِمانڈ کران۔ بہٕ گژھٕ تٔمِس وۄنۍ تہٕ ترٛاوَس ہتھٕ کَرِ، بہٕ وٕچھٕ سۄ کِتھ کٔنۍ کَرِ اَسہِ ڈِمانڈ۔ ہتا ژٕ ترٛاوہَکھ سارنٕے ہتھٕ کَرِ۔ تُلہ گۄڈٕ بوز میٛٲنی کَتھ ژٕ۔ لالا، چٲنی کَتھ چھُس بوزان، یوٚتام ژےٚ یہِ بِدعت نوٚورٲوٕتھ۔ ہسا ترٛاو، ژےٚ کانٛہہ کَتھ وَنٕنۍ چھِ فضوٗلٕے۔ بہٕ گژھٕ پانَے بینکَس پٮ۪ٹھ۔ مےٚ اوس دفتر گژھُن، وۄنۍ گژھٮ۪م گۄڈٕنِکے دۄہ ژیر۔ اہن سا لال صٲب، میٲنۍ کتھ حض چھِ فضوٗل۔ مےٚ چھُنہٕ یتھ گرس منٛز کانٛہہ تہِ ویلیو۔ لال صٲب، نتہٕ گٔژھِو تُہۍ رِٹایر گٔژھِتھ تہِ أکِس ڈیلی ویج نوکری کرنہِ۔ ژےٚ کٔمۍ ووٚنُے؟ لال صٲب، یِم کتھٕ چھَنہٕ ژوٗرِ روزان۔ یُس کٲم کرن وول نفر آسہِ، تس چھُ گرِ بِہُن سٮ۪ٹھاہ مُشکِل گژھان۔ تہِ کٔرِتھ مےٚ ما کٔر رۄپیو دَہو خٲطرٕ نوکری، مےٚ کوٚر ٹایم پاس کرنہٕ خٲطرٕ۔ ادٕ لُکھ کٔرتن مےٚ ذلیلٕے زِ مول سوزُن تتھ دفترس منٛز نوکری کرنہِ، ییٚتہِ سُہ جان عہدس پٮ۪ٹھ رِٹایر اوس گوٚمُت۔ لُکہٕ کتھن گژھِ نہٕ کن تھاوُن۔ پنٕنۍ کٲم گژھِ کرٕنۍ، یِتھ کٔنۍ دِل ونہِ۔ خٲر لال صٲب، تُہۍ چھِو میانٮ۪ن کتھن یِتھی جواب دِوان۔ خٲر دِیِو چَک یوٗرۍ، بہٕ اَنہٕ یِم پونٛسہٕ کٔڑِتھ، پتہٕ زانکھ ژٕ تہٕ چون کار۔ مگر اکھ کتھ تھاوو لال صٲب ؤنِتھ، تُہۍ چھِو بِدعت نوٚوراوان۔ گوٚبرا، کورِ چھِ مالنہِ چھِ ستھ آسان۔ اگر مےٚ تٔمۍ سٕنٛدِ خٲطرٕ پنُن جگر تہِ پیٚیہِ دیُن، بہٕ روزٕ نہٕ پتھ۔ مگر تٕہٕنٛز ژھرٛٹھ ژھرٛٹھ ہیٚکہٕ نہٕ بہٕ برداشت کٔرِتھ۔ لالا، تِم تہِ چھِ کورِ، یِم یتھ سماجس منٛز چھِ تہٕ وٲرِو چھُکھ کران جہیز بدلہٕ تنگ۔ تِم چھِ سانہِ بیٚنہِ، سانہِ ماجہِ کورِ۔ تِہُنٛد کیٛاہ سوٗنٛچوٕ؟ لالا، اگرے أسۍ یتھ بِدعتس دِمو نا حوصلہٕ، تِمن کیٛاہ بنہِ؟ اسہِ حض چھُ یہِ بِدعت ختم کرُن۔ ناظمہ، تم چپ بھی کرو گی یا نہیں؟ میرا خون کھول اٹھا ہے۔ یہِ گوٚو نہٕ کِہیٖنۍ۔ بہٕ چھَس وَنان، بہٕ دِمہٕ ہا وَدنٕچہِ کرٛٮ۪کہٕ۔ یۄس تہِ کٲم چھَس کران، چٲنۍ موج چھَم تَتھ کرٛٹھ سایز کران۔ دیکھو ناظمہ، ساس بہو کا رشتہ ایسا ہی ہوتا ہے۔ ہَش تہٕ نۄش چھِ آسان یِتھَے کٔنۍ۔ بہٕ چھَس نہٕ تٔمِس اَکھ کٲم تہِ دِوان کرنہٕ۔ سورُے چھَس کران پانَے۔ بَتہٕ تہِ چھَس رَنان، سیُن تہِ چھَس رَنان، پَلو تہِ چھَس چھَلان۔ بیٚیہِ چھَم نہٕ مُجرٲہی دِوان کُنہِ۔ ژٕ کیٛاہ مِنت چھَکھ تھاوان؟ گَرَے چھُے۔ تَتھ کیٛاہ شک چھُ؟ مگر شاہد، ژٕے وَن، بہٕ کوٗتاہ برداش کَرٕ؟ ناظمہ، مےٚ ووتُے ژےٚ اکھ گٲنٛٹہٕ زارٕ پار کران۔ گژھ کر وۄنۍ ژھۄپہٕ، اَپارِ تار تہٕ مےٚ خٲطرٕ چایہِ کپ اکھ۔ بہٕ چھَس نہٕ تاران، مےٚ دِل دَزان، ژٕ چھُم چاے منٛگان۔ چلو، بہٕ تارٕ تیٚلہِ پانے، اَکھتُے چاناوَتھ ژٕ تہِ۔ ژےٚ کیٛاہ دٔلیٖل چھےٚ؟ ژٕ کیٛاہ مس پریشان تھٲوِتھ؟ کھوژان چھکھٕ؟ تَمہِ ساتہٕ ما چھکھ کھوژان، ییٚمہِ ساتہٕ مےٚ پٮ۪ٹھ ظُلُم چھکھ کران؟ مےٚ کیٛاہ ظُلُم کوٚرُے ژےٚ پٮ۪ٹھ؟ دَپان چھکھٕ، مےٚ کیٛاہ ظُلُم کوٚرُے ژےٚ پٮ۪ٹھ؟ ژٕ مےٚ 24 گٲنٛٹن ستاوان چھکھ آسان۔ ژٕ ما چھکھ کھوژمٕژ؟ ژےٚ کیٛاہ دٔلیٖل چھے؟ ژٕ ما چھکھ پاگل گٔمٕژ؟ آ، بہٕ چھَس پاگل گٔمٕژ۔ تہٕ پاگلَس چھُنہٕ آسان پانَس تام۔ ژےٚ کوٚرُتھ وٕنیُک تام مےٚ پٮ۪ٹھ سٮ۪ٹھاہ ظُلُم۔ ژےٚ بنٲوٕتھ میٛٲنۍ زِندگی جہنم۔ نہ، نہ، مےٚ کیٛاہ جہنم بنٲو چٲنۍ زِندگی؟ کوٗری، میٛانہِ کُنہِ کَتھِ سۭتۍ اگر ژےٚ تکلیٖف واتان چھُے، بہٕ کَرٕ نہٕ سۄ کَتھٕے تیٚلہِ أزکہِ پٮ۪ٹھ۔ مےٚ مہٕ وَن کوٗر۔ اگر بہٕ ژےٚ پنٕنۍ کوٗر آسہٕ ہا، ژٕ ما کَرٕہَکھ مےٚ پٮ۪ٹھ یوٗتاہ ظُلُم؟ ژٕ ما ستاوہَکھ مےٚ دہیجَس پٮ۪ٹھ؟ آز ژھٕنَتھ بہٕ ژٕ ختم کٔرِتھ۔ میٛانہِ کوٗری۔ یُتھ دُنہِچٮ۪ن سارنٕے ہشن نہیب لوٚگ۔ ممی جی، مےٚ ترٛٲیِو۔ کیٛاہ حظ دٔلیٖل؟ کیٛاہ حظ دٔلیٖل؟ کِہیٖنۍ۔ کیٛاہ حظ دٔلیٖل؟ بیٚہہ حظ پتھر۔ مےٚ کیٛاہ کوٚرمُت ژےٚ؟ بیٚہہ حظ پتھر۔ کِہیٖنۍ حظ۔ کیٛاہ حظ دٔلیٖل؟ ممی جی، کیٛاہ دٔلیٖل؟ کِہیٖنۍ۔ تیٚلہِ تُہۍ کیٛازِ بامبریمٕتۍ ہی؟ کِہیٖنۍ۔ تُہۍ کھوٗژوٕ؟ اَدٕ تُہۍ کیٛازِ شیٚنٛگوٕ ییٚتٮ۪ن؟ پٔکِو، پٔکِو، تٔرِو اَپور أنٛدرٕ کَنہِ ترٛٲوِو آرام۔ پٔکِو، کِہیٖنۍ چھُنہٕ پَرواے۔ اچھا۔ کیٛاہ دٔلیٖل؟ تۄہہِ وٕچھوٕ خواب؟ نہ، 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 بہٕ چھَس ٹھیٖک۔ اچھا، ؤتھِو، ؤتھِو، کٔرِو أنٛدرٕ آرام۔ پٔکِو۔ السلام علیکم۔ اوہو، عمران صٲب۔ صحت چھا ٹھیٖک؟ تشریٖف۔ تُہۍ کیٛاہ کِتابنٕے سۭتۍ؟ بس تھوڑا اوسُس یَتھ نظر دِوان۔ چلو۔ اچھا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، پَکھ اَپور، أسۍ چٮ۪مو چاے اَپارِ۔ ہے نہ سا، مےٚ سا چے اورٕ یِتھٕے چاے۔ مٔمی جی ما ترٛاوٮ۪م چایہِ روٚستُے۔ اچھا، اچھا۔ تٔمی ووٚن نہ وۄنۍ شاہد صٲب چھُ بیڈروٗمَس پنٛنِس منٛز کِتاب پَران۔ مےٚ دوٚپ، چلو، بہٕ کَرٕ تٔتھی مُلاقات۔ مےٚ کَرنٲے زِ کٲنٛسہِ اَتھِ آلو بہٕ تَرٕ ہا۔ نہ، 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 چلو ٹھیٖک چھُ وۄنۍ شاہد، باقٕے اوسکھٕ ٹھیٖک؟ آ، شُکُر، شُکُر، شُکُر۔ ژٕ وَن تہٕ مےٚ عمران اَکھ کَتھ۔ اَسہِ ہا اوس اَکھ دوس، تٔمِس اوس ناو پرویز۔ کُس پرویز؟ سُہ اوسُے بَڑٕ گُڈ لُکِنٛگ، جان بِلڈ ٲسٕے تٔمِس، خبر پیوٚو یاد؟ ہے، ژےٚ ہسا چھُے ناو گوٚمُت دراصل مٔشِتھ۔ تٔمِس ہسا اوس ناو بایا مُشتاق۔ مُشتاق، رایٹ، مُشتاق، آ، مُشتاق۔ ژٕ وَن تہٕ مےٚ، عمران، سُہ کیٛاہ کران آز کل؟ ہے، مان سا ژٕ بیکارٕے بِچارٕ۔ کِہیٖنۍ ہسا، حالات چھِ سخ خراب بِچارَس۔ اوترَے سَمکھیو مےٚ۔ بہٕ وَنہٕ تہٕ مۄخصر کران چھُ کیٛاہ؟ کینٛہہ نَتہٕ کینٛہہ آسہِ کَرٲنی۔ ہے، مان سا ژٕ بیکارٕے۔ بہٕ ہسا اوسُس اوترٕ باے دِ وے یَپٲرۍ ڈل گیٹ کِنۍ پَکان۔ اچھا۔ پننہِ بایکہِ پٮ۪ٹھ۔ مےٚ ہسا گوٚو اَتہِ دوٗری نظرِ سُہ کرٛٮ۪کہٕ دِوان کیٛاہ تامَتھ۔ أکِس بَسہِ وُچھُم کنڈکٹری کران۔ کرٛٮ۪کہٕ اوس دِوان سوٚوُر، بَس ووٚر سوٚوُر۔ بہٕ ہسا گوٚوُس برونٛٹھ کُن۔ اَتہِ وُچھ مےٚ یہِ مُشتاق، مےٚ لوٚگ تعجب ہیوٗ۔ عمران، یہِ ہسا چھِ سخ افسوسٕچ کَتھ۔ بہٕ ییٚلہِ تہِ کالج اوسُس گژھان، ہمیشہِ اوس آسان تٔمِس اَتھَس منٛز کِتاب۔ تِمَن کِتابنٕے منٛز اوس آسان روومُت۔ اَہن سا، اَدٕ کیٛاہ؟ ہے، واریاہ قٲبِل ہے اوس بِچارٕ۔ مان سا ژٕ تقدیٖرٕکۍ وار بایا، بیٚیہِ کیٛاہ؟ ژوٚٹ گوس قٕسمت۔ آ، شاٹَس منٛز۔ چلو، بیٚیہِ باقٕے وَن، گَرٕ بار چھا سورُے اَصٕل پٲٹھۍ؟ اَہن سا، اَصٕل۔ حمد خۄداوندِ کریٖمَس کُن۔ ژٕ وَنتَم، یہِ بھابھی چھا ٹھیٖک؟ اَہن سا، وارَے چھےٚ۔ اچھا، یہِ وَنتَم، کُنہِ جایہِ ما چھِ نوکری پوکری کران؟ نہ، نہ، مٔمی ہے چھِ دۄہَس آسان گَرَس منٛز کُنی زٔنۍ بِہِتھ، اس لیے چھِ آسان مٔمی سۭتی گَرَس منٛز بِہِتھ۔ اوٗرۍ چھِ آسان کَتھا باتھا کران۔ ہے، سُہ ہسا گوٚو شاہد صٲبا ٹھیٖک۔ وٕچھ سا بایا، بہٕ وَنَے اَکھ کَتھ۔ ہرگاہ ژٕ پَنٕنۍ یہِ خانٛدارِنۍ نوکری کرناوان کُنہِ جایہِ، وٕچھ سا، گَرَس منٛز بِہِتھ چھُنہ اِنسانَس تفریٖق وۄتھان، لڑایہِ تہٕ قضیہِ گژھان۔ وٕچھ سا بایا، ینہٕ پٮ۪ٹھ مےٚ یہِ چٲنۍ بھابھی جی پرٛایویٹ سکوٗلَس منٛز نوکری کرنٲو نا، تَنہٕ ہسا کوٚر مےٚ یِمو کَنو آرام۔ نَتہٕ ہسا اوسُے مےٚ پرٛٮ۪تھ دۄہ شامَس آسان ہَشہِ نۄشَن ہُنٛد فٲصلہٕ کَرُن۔ اچھا، ترٛاو ژٕ وۄنۍ یہِ کَتھ اَپٲری۔ ژٕ وَن تہٕ مےٚ یہِ، عمران صٲب، تۄہہِ اوسوٕ کیٛاہ تام تناز چلان؟ ہے، اَہن سا، اَدٕ کیٛاہ؟ تناز ہسا، وَن سا ژٕ بٔلۍ فضوٗل کَتھَن پٮ۪ٹھ۔ وٕچھ عمران، اَکھ کَتھ وَنَے، ژٕ تہِ چھُکھ نہٕ سیوٚد کینٛہہ۔ ییٚلہِ تہِ بہٕ چون گَرٕ اوسُس یِوان، ژٕ اوسُکھ أمِس بھابھی میٛانہِ ہمیشہِ آسان پَتَے ہیوٗ شور کَران، کیٛاہ تام وَنان۔ سُہ تہِ کوٗر چھِ، سُہ تہِ کٲنٛسہِ ہٕنٛز کوٗر چھِ۔ شاہد، ژےٚ کیٛاہ وَنَے اَکھ کَتھ، دٔلیٖل کیٛاہ ٲس؟ وَن سا کیٛاہ دٔلیٖل؟ شاہد، بہٕ اوسُس دراصل پننہِ زنانہِ سۭتۍ بے پناہ محبت کران۔ ییٚلہِ مےٚ چانہِ بھابھی سۭتۍ خانٛدر گوٚو، مےٚ سمجھ بس، بس، وۄنۍ چھُ أمِس میونُے یوت حق۔ یہِ بہٕ أمِس وَنہٕ، یہِ مانہِ تی، یہِ کَرِ تی۔ ییٚلہِ ہسا میٲنۍ کَتھ کانٛہہ ٹالان ٲس، بہٕ اوسُس پاگل گژھان۔ مےٚ نہ اوس نہٕ اَتھ پاگل گی منٛز تران کِہیٖنۍ تہِ فِکرِ، بہٕ کیٛاہ چھُس کران۔ اَمیُک غلط مطلب ٲسۍ لُکھ تُلان۔ عمران، سۄ کَتھ چھِ پوٚز، مگر اَتھ منٛز کیٛاہ قصوٗر اوس تٔمِس بِچارِ ہُنٛد؟ شاید تٔمِس اوس یُتُے یوت قصوٗر، سۄ ٲس پننہِ گَرُک سورُے سِر وَنان پننٮ۪ن مالٮ۪ن۔ تِم ٲسۍ تٔمِس غلط مشورٕ دِوان تہٕ سُے غلط مشورٕ اوس سانہِ گَرِکہِ فِتنُک بیس بَنان۔ سۄے بیس ٲس لڑایہِ بَنان تہٕ لڑٲے ٲس بَڑان۔ عمران، ژَکہِ چھُکھ ژٕ لڑایہِ گوٚر۔ ژےٚ چھُے یاد، ییٚلہِ بہٕ تَمہِ دۄہ چون گَرٕ آیوس، ژےٚ کُس کرٛٮ۪کہٕ ناد اوسُتھ تُلمُت تہٕ کُس شور اوسُتھ تُلمُت؟ مےٚ پیوٚو تور أژِتھ کَنَن تھوٚپ دیُن۔ بہٕ اوسُس نہٕ ژےٚ نِش زانٛہہ یہِ ایٚکٕسپیکٹ کران۔ اکھ ایجوکیٹڈ اِنسان آسنہٕ کہِ باوجوٗد ژٕ یہِ شُرگی تہٕ بیکلٲزی کرُن، I never expected it from you. Shahid, ژےٚ چھیا پتہ تَمہِ دۄہ کیٛاہ دٔلیٖل ٲس؟ کیٛاہ؟ ہے، مےٚ ہا گٔے معموٗلی کلمس پٮ۪ٹھ زنانہِ سۭتۍ لڑٲے۔ سۄ ہا ژٔج پتہٕ دۄیہِ دۄہہِ مالیُن۔ مےٚ اوس تٔمِس قسم تھوٚمُت، یہِ نہٕ زانٛہہ مالیُن گژھکھ، مگر سۄ گٔے۔ بہٕ ہا گوٚوُس تٔمِس پَتَے۔ تَتہِ چھا پَے تٔمۍ سٕنٛدیو بایو کوٗتاہ پنٛچاٹھ سوٚمبرو؟ تہٕ واریاہ لوٗکھ آیہِ، پنٛچاٹا لوٚگ۔ ٲخٕر مےٚ تہِ نہ کھوٗژکھ نہٕ کینٛہہ۔ مےٚ ہا دوٚپمَکھ سیٚدِ سیوٚد، ہے، تۄہہِ نہ سا چھُو نہٕ اَتھ معاملَسٕے سۭتۍ کینٛہہ، یہِ ہسا چھُ اَسہِ دۄن بٲژَن ہُنٛد معاملہٕ۔ تُہۍ کٔرِو ژھۄپہٕ۔ اَدٕ کینٛہہ تہِ توٚگُکھ نہٕ جواب وَنُن تہٕ کٔرٕکھ ژھۄپہٕ۔ عمران، بہٕ وَنَے ژےٚ اَکھ کَتھ۔ ییٚلہِ اَکھ کوٗر پَنُن گَرٕ ترٛٲوِتھ بیٚیہِ سٕنٛدِس گَرَس منٛز اَژان چھِ، تہٕ پَتہٕ تَتہِ تٔمِس بے عزتی گژھٕنۍ۔ ژےٚ چھُے باسان سۄ کوٗر کَرِ تَمہِ پَتہٕ تہِ سُہ گَرٕ؟ نہ، ہرگز نہٕ۔ عمران، your wife is really great. اہن شاہد، مےٚ چھِ خانٛدارِنۍ واریاہ گرٛیٹ، تِکیٛازِ تٔمۍ ہا ترٛوو میٛانٮ۪ن واریاہَن غلطیَن پردٕ۔ بہٕ ہا گوٚوُس تٔمِس پٮ۪ٹھ ظُلُم کران، سۄ گٔے ظُلُم برداشت کران۔ وۄنۍ وَن تَم، وۄنۍ چھُ باقی وٕنکیٚس سورُے ٹھیٖک پٲٹھۍ؟ اہن، خۄدایَس کُن شُکُر، وۄنۍ ٲسۍ ٹھیٖک۔ بھابھی جانہِ ہا گُزریو مول، تہٕ مےٚ تہِ گُزریو تِمنٕے دۄہَن منٛز مول۔ مےٚ ہا پیوٚو پَنُن سورُے بار کھالُن پنٛنٮ۪نٕے نَکھَن پٮ۪ٹھ۔ افسوٗسٕچ کَتھ۔ مےٚ ہا پیوٚو زِندگی سۭتۍ واریاہ سمجھوتہٕ کَرُن شاہد۔ پَے چھَم۔ مان ژٕ، زِندگی چھےٚ خۄد بذات اَکھ سمجھوتہٕ۔ وۄنۍ وَن تَم، ژٕ چھُکھا ٹھیٖک شاہد؟ عمران، میٲنۍ زندگی تہِ بنے اکھ بذاتِ خود اکھ داستان۔ السلام علیکم جناب۔ اہن حظ آ۔ اہن حظ آ، اَسہِ کٔرۍ تِم دۄشوَے ضمانتَس پٮ۪ٹھ رِہا۔ جناب، اکھ عرض بوٗزِو۔ اگر نہٕ یِمن سۭتۍ سختی سۭتۍ نِپٹو، یِم جناب ونن نہٕ پننٮ۪ن ٹھِکانن ہُنٛد پتہ۔ اہن حظ آ۔ مگر جناب، بہٕ چھُس یتھ پٮ۪ٹھ بھروسہٕ کران، اگرے مےٚ زندگی آسہِ پروردگارن لیٚچھمٕژ، مےٚ ہیٚکہِ نہٕ کانٛہہ تہِ مٲرِتھ۔ وۄنۍ اگرے موت اوس، تتھ کیٛاہ کرو؟ ٹھیٖک جناب، بہتر جناب۔ السلام علیکم جناب۔ کیٛاہ سا؟ ژوٚٹ تہٕ ژےٚ یِمن دۄشوٕنی پرچہِ؟ آ جناب۔ یِمن کامٮ۪ن گژھِ نہٕ ژیر کرُن کینٛہہ، یِمن گژھِ جلدی ایکشن ہیٚنۍ، نتہٕ اوس أسۍ جواب دہ۔ وۄنۍ زانن تِم تہِ عدالت۔ جناب، أسۍ ٲسۍ تُہنٛدسٕے حُکمس پیاران۔ غلط چیٖز یُس تہِ اِنسان وٕچھِ، تَتھ گژھِ دٔستی ایکشن نِنۍ۔ اگر نہٕ أسۍ یِمن پرچہِ ژَٹو، أسۍ ٲسۍ آز جواب دہ۔ وۄنۍ زانن تِم تہٕ کورٹ۔ بہٕ جناب چھُس خۄدایَس کُن شُکُر کران زِ تۄہہِ انڈر میلیو مےٚ کٲم کرنُک موقعہٕ۔ وُنہِ چھُ مےٚ جناب تۄہہِ نِش واریاہ کینٛہہ ہیٚچھُن۔ بس اِنسانس گژھِ پننہِ کامہِ منٛز ایٖماندٲری تہٕ ڈیڈِکیشن آسٕنۍ۔ پتہٕ چھِ پنٕنۍ مُہِم پانے ہاوان وَتھ۔ مگر جناب، تُہۍ چھِو تیٖتۍ نِڈٕر، أسۍ سٲری چھِ تۄہہِ پٮ۪ٹھ رَشک کران۔ یاد چھُم پٮ۪وان سر، ییٚلہِ تۄہہِ اوترٕ شراب ٹھِکانَس پٮ۪ٹھ ریڈ کوٚروٕ، زٕ نفر کٔرِوکھ گرفتار، تَمہِ وِزِ ٲسِو تُہۍ کُنی زٔنۍ تہٕ سورُے شراب کوٚروٕ ضبط تہٕ زٕ نفر کٔرِوکھ گرفتار۔ بہٕ اوسُس نا پزرس پٮ۪ٹھ، اس لیے آیہِ مےٚ ہٮ۪متھ۔ تِم ٲسۍ غلط وتہِ پٮ۪ٹھ پکان، تَوے ٲسۍ تِم کھوژان۔ وٕچھ سا، وجہ چھُ یی، بہٕ گوس تِمن پٮ۪ٹھ حٲوی۔ جناب، میٲنۍ لیٖو ایپلیکیشن، مےٚ اوس گرٕ گژھُن۔ کیٛازِ؟ ژٕ اوترے گرٕ اوسُکھ گوٚمُت چھُٹی پٮ۪ٹھ۔ جناب، خضر محمدس تہِ دیُتوٕ تۄہہِ گرٕ گژھنُک اجازت، سُہ تہِ اوس جناب پٔتمہِ ہفتہٕ گرٕ گوٚمُت۔ گوٚو، ژےٚ وُچھتھن خضر محمد گرٕ گژھان، تٔمی أنِتھ ژےٚ ایپلیکیشن، ہا؟ نہ جناب، سۄ کتھ چھَنہٕ۔ تیٚلہِ کۄس کتھ چھِ؟ ژےٚ چھے پتہ پانہٕ تہِ، ییٚتہِ چھِ کٔژ تام نفرٕے۔ پانٛژھ چھِ گۄڈَے لیٖو پٮ۪ٹھ۔ وٕچھ سا، خضر محمدس دِژ مےٚ اَمہِ موٗجوٗب چھُٹی، تٔمِس چھُ موج سٮ۪ٹھاہ بٮ۪مار۔ نتہٕ چھا سُہ لیٖوَس پٮ۪ٹھ گژھان؟ ٹھیٖک چھُ جناب، یہِ حُکُم آسہِ۔ ژےٚ کیٛاہ گوٚے موٗڈ خراب ہیوٗ؟ کینٛہہ پرواے چھُنہٕ، بہٕ کرے دستخط۔ رٔٹۍ تو، گژھ چھُٹی پٮ۪ٹھ۔ بہٕ جناب اوسُس نہٕ تۄہہِ ہٮ۪کان ؤنتھٕے، دراصل چھُ مےٚ زنانہِ تِلہِ پیوٚت خراب، سُہ اوس تٔمِس رِموٗو کرناوُن۔ اچھا، بس اکھ کتھ بوز۔ رٲتھ کیُتھ 2 بجے روٗزِ تیار۔ اَسہِ چھُ یَتھ سٲرسٕے علاقَس گشت کَرُن۔ جناب۔ ایس پی صٲب اوس صُبحَس میٖٹِنٛگ منٛز وَنان، کینٛہہ لُٹیر چھِ ییٚتہِ آمٕتۍ، تِم چھِ یِمَن عام شہرین لوٗٹان۔ چھا ٹھیٖک؟ ٹھیٖک جناب۔ شامَن تیٚلہِ روٗزِ تیار۔ ٹھیٖک۔ السلام علیکم۔ لال صٲبا، کیٛازِ خٲرٕے چھا؟ فون کیٛازِ کوٚرُتھ؟ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارینس تام یار پیارے، بہارینس تام یار پیارے۔ دگ چھم دِلس، چھُم نہٕ قرارے۔ خبر ژےٚ چھے ما بہٕ انتظارس، ژےٚ روٚس کرُن کیٛاہ چھُم یتھ بہارس۔ زخمی جگر ول یار ہاوے۔ دگ چھم دِلس، چھُم نہٕ قرار۔